السلام علیکم, dear students. Today we are going to start a new chapter of English, and this is The Cat's Paradise. The Cat's Paradise یعنی ایک بلی کی کہانی ہے۔ پیراڈائز یعنی جنت۔ بلی اور اس بلی کا گھر، یعنی کہ یہ بلی کہاں رہتی ہے اور یہ کس چیز، اس کی نظر میں کون سی چیز ایک جنت کی طرح ہے۔ تو let us quickly start by reading the lines which has been written in the green box, جہاں پر اس لیسن کا نچوڑ لکھا ہے۔ تو ہم یہ لیسن سٹارٹ کریں گے۔ Just imagine that we come from school or office and have no place to go. ذرا آپ امیجن کیجیے، ذرا آپ اس چیز پر غور کیجیے کہ جیسا کہ that we come from school, جیسے کہ ہم سکول سے آ رہے ہیں یا کسی آفس سے آ رہے ہیں، and have no place to go, اور ہمارے پاس کوئی جگہ رہنے کے لیے نہ ہو۔ ایسا آپ امیجن کیجیے، یعنی ایسا آپ اس چیز پر آپ یہ کیجیے کہ امیجن کیجیے کہ جیسے کہ آپ کہیں سے آ رہے ہیں اور چاہے آپ سکول سے آ رہے ہیں، چاہے آپ آفس سے آ رہے ہیں، اور فرض کریں کہ آپ کے پاس رہنے کے لیے کوئی جگہ نہ ہو، یعنی کہ آپ کے پاس آپ کا گھر نہ ہو۔ What would we do? تو ہم کیا کریں گے؟ اس کنڈیشن میں ہم کیا کر سکتے ہیں؟ How unsafe and uncomfortable we would feel. تو ہم کیسا انسیف یا انکمفرٹیبل فیل کریں گے؟ أسۍ کوٗتاہ انسیف یا انکمفرٹیبل کرو فیل، اگر اَسہِ جاے آسہِ نہٕ، روزُن جاے آسہِ نہٕ کِہیٖنۍ، گَرٕ آسہِ نہٕ کِہیٖنۍ، أسۍ کۭتیٛاہ انسیف، یعنی کہِ أسۍ کۭتیٛاہ انسیکیور کرو فیل یا انکمفرٹیبل، یعنی کہِ سُہ اکھ کنڈیشن یتھ منٛز نہٕ انسانس مطلب آرام میلہِ کِہیٖنۍ۔ أسۍ کۭتیٛاہ لاچٲری ہُنٛد اظہار کرو اتھ جایہِ، کوٗتاہ فیل کرو أسۍ۔ Our homes are small beautiful worlds where we enjoy the love and care of our parents. سٲنۍ گرٕ یِم ہسا چھِ، تِم ہسا چھِ بیوٹِفُل ورلڈز، تِم ہسا چھِ سٲنۍ خوٗبصوٗرت دُنیا، where we enjoy love and care of our parents. ییٚتہِ ہسا أسۍ انجاے چھِ کران لو یعنی محبت پننٮ۪ن بٲژن ہُنٛد، پننٮ۪ن مٲلِس ماجہِ ہُنٛد۔ یہِ چھِ کران کٲم، أسۍ چھِ کران فیل، أسۍ چھِ کران محسوٗس پننِس مٲلِس ماجہِ ہُنٛد لو یا مَزٕ تُلان أتھۍ ورلڈَس منٛز، یعنی کہِ سٲنِس گَرَس منٛز۔ اگر نہٕ اَسہِ گَرٕ آسہِ کِہیٖنۍ، اَسہِ آسَن نہٕ یِم رِلیشَنٕز آسَن نہٕ کِہیٖنۍ، اَسہِ آسہِ نہٕ مٲلِس ماجہِ ہُنٛد آرام کِہیٖنۍ، اَسہِ آسہِ نہٕ مٲلِس ماجہِ ہُنٛد ساتھ کِہیٖنۍ۔ The cats paradise, یُس ہسا یہِ لیسن چھِ، کیٹس پیراڈائز، کیٛاہ؟ کیٹس پیراڈائز، بلی کی جنت، یا وَنو أسۍ أمِس، یُس ہسا أمِس برٛیرِ ہٕنٛز جنت، یِتھ پٲٹھۍ اَسہِ چھُ، مطلب، ہوم سون چھُ، یہِ تہِ چھُ اَسہِ خٲطرٕ جنت۔ یِتھَے پٲٹھۍ چھِ أسۍ وٕچھو کیٹ یُس چھُ، کیٹ، أمۍ سٕنٛز جنت کُس چھُ، یہِ کیٛاہ چھُ کران فیٖل کہِ، مطلب، أمِس میلہِ اَتہِ کَمفٲرٹ، أمِس چھِ یہِ آرام دایک، یہِ روزوٕنۍ جاے اَکھ۔ Cat's Paradise presents a contrast between freedom and comfort. یہِ ہسا چھِ أسۍ وَنان کَنٹرٛاسٹ، یعنی کہِ یہِ چھِ أسۍ ہاوان کَمپیرِزَن اَکھ، فرٛیٖڈَم، آزٲدی تہٕ بیٚیہِ کَمفٲرٹ، بیٚیہِ آرام دایِک زِندگی منٛز اَکھ، مطلب، یہِ چھِ ہاوان اَسہِ یِمَن منٛز کَمپیرِزَن اَکھ۔ Louise, a fat domestic cat of Cherry, experiments to leave her home to enjoy the attractive life of streets. Louise چھِ اَکھ بیٛٲر اَکھ، یہِ ہسا چھِ کران کٲم، یہِ چھِ ڈومیسٹِک کیٹ، یعنی کہِ گریلوٗ اَکھ بِلی اَکھ، کٔمۍ تام رٔچھمٕژ، ییٚمِس ناو چھُ چیری، یا وَنو أسۍ شیری۔ یُس ہسا یہِ چھِ کران کٲم، یہِ چھِ آسان أمِس شیری ہٕنٛدِس مکانَس منٛز بِہِتھ، أمِس ڈومیسٹِک کیٹ آسان Sherry, domestic cat of Sherry experiments. اَکہِ دۄہ ہسا چھِ کران سُہ اَکھ تجرُبہٕ اَکھ، اَکہِ دۄہ چھُ سُہ یَژھان کہِ بہٕ کَرٕ ہا کٲم، بہٕ نیرٕ ہا ییٚمہِ مکان منٛز نٮ۪بَر، بہٕ تہِ کَرٕ ہا، بہٕ وٕچھِ ہا، کَرٕ ہا چَکرا، کَرٕ ہا یِمَن گٔلیَن منٛز کَرٕ ہا بہٕ چَکرا، بہٕ کَرٕ ہا، تُلہٕ ہا بہٕ مَزٕ، آزٲدی ہُنٛد مَزٕ تُلہٕ ہا بہٕ، یِتھ پٲٹھۍ یِم باقٕے بیٛارِ چھِ آزٲدی ہُنٛد مَزٕ تُلان۔ بہٕ چھَس مگر یَتھ گَرَس منٛز بنٛد تھٲومٕژ، بہٕ چھَس نہٕ ییٚتہِ ہٮ۪کان تِتھ پٲٹھۍ پَنٕنۍ لایف کَمفٲرٹیبٕل، پنٛنہِ آیہِ چھَس نہٕ بہٕ ہٮ۪کان گُزٲرِتھ کِہیٖنۍ۔ In fact, he comes to his senses when he feels the pangs of hunger in his stomach. مگر ییٚمہِ ساتہٕ یہِ گژھان چھِ کٲم، پھیران چھِ یہِ اَتھ سٲرسٕے یِمَن گٔلیَن ؤلیَن پھیران چھِ، اَمہِ ساتہٕ چھِ یہِ کران کٲم، اَمہِ ساتہٕ چھِ أمِس گژھان فیٖل، محسوٗس چھِ أمِس گژھان، بۄچھِ گژھان چھِ أمِس محسوٗس۔ He had never fetched his food. تٔمِس نہ سا چھُنہٕ زانٛہہ پیوٚمُت پَنُن غذا ژھانٛڈُن، بلکہِ in fact the food had always come to him. In fact, بلکہِ تٔمِس ہسا اوس آلویز، ہمیشہ کران کٲم، ہمیشہ اوس تٔمِس غذا واتان تٔتھۍ جایہِ، یَتھ جایہِ سُہ روزان ٲس۔ He realized the streets are beautiful only when seen from behind the window panes of one's house. اَمہِ پَتہٕ ہسا ییٚمہِ ساتہٕ یہِ آے اَتہِ پھیٖرِتھ تھوٗرِتھ آیہِ یِمو گلیو مٔنٛزۍ، اَمہِ ساتہٕ ہسا پیوٚو یہِ، گوٚو أمِس رِیَلایز، أمِس ہسا گوٚو یقیٖن یہِ کہِ اَصلی یُس ہسا یہِ چھُ، یِمن سٹریٖٹن ہُنٛد مَزٕ ہسا چھُ تیٚلہِ، ییٚلہِ ہسا اِنسان صرف ییٚلہِ ہسا أسۍ ہٮ۪کو وٕچھِتھ، یِہُنٛد مَزٕ ہسا چھُ، لُطف ہسا چھُ دِوان صرف کہِ ییٚمہِ ساتہٕ أسۍ یہِ پنٛنیو گرٕکیو گلیو مٔنٛزۍ پیٚٹھۍ پیٚٹھۍ نظر دِمو، یِمن سٹریٖٹن ہُنٛد لُطف ہسا چھُ صرف أتی یِوان۔ کیٛاہ یُس ہسا یہِ ہوم چھُ، یہِ ہسا چھُ اَسہِ دِوان کَمفٲرٹیبٕل لایف، اَسہِ ہسا چھُ غذا تہِ واتان أتی، اَسہِ ہسا چھِنہٕ پٮ۪وان مطلب غذا ژھانٛڈُن کِہیٖنۍ، بلکہِ یِم ہسا بیٛارِ نیٚبٕرۍ کِنۍ پھیران چھِ گلی پتہٕ گلی، مکانو پٮ۪ٹھ مکان، یِمن ہسا چھُ پٮ۪وان غذا ژھانٛڈُن۔ In reality the situation are quite difficult. ییٖتِس کالَس ہسا چھِ أمِس آسان کران کٲم، أمِس چھِ آسان باسان یہِ بیوٗٹِفُل دُنیا یِمَن گٔلیَن ہُنٛد، سٹریٖٹَن ہُنٛد۔ مگر ییٚمہِ ساتہٕ ہسا یہِ سٹریٖٹَن منٛز گژھان چھِ یہِ چکر کرنہِ، أمِس چھِ میلان موقعہٕ اَکھ چکر کرنُک نٮ۪بر کُن یِمَن گٔلیَن منٛز، اَتہِ چھِ أمِس تران سمجھ کہِ یہِ دُنیا چھُنہٕ اَصٕل کِہیٖنۍ۔ بہتریٖن ہسا چھِ یِمَن سٹریٖٹَن ہُنٛد مَزٕ ہسا چھِ صرف ہٮ۪کان أسۍ کٔرِتھ کٲم، اٮ۪نجاے کران صرف پنٛنہِ وِنڈو پینٕز، ییٚمہِ ساتہٕ ہسا أسۍ نٮ۪بر چھِ پنٛنیو داریو کِنۍ نظر ترٛاوان یِمَن پٮ۪ٹھ۔ Do you have any pet animal at home? کیٛاہ تۄہہِ چھُوا زانٛہہ کانٛہہ پیٹ اینِمل روٚچھمُت، کانٛہہ پالتوٗ جانوَر کانٛہہ روٚچھمُت؟ How does it behave in different situation? یہِ کِتھ پٲٹھۍ چھِ کران بِہیو ڈِفرنٛٹ سُچویشَن منٛز، مُختٔلِف یِمَن کَنڈِشَنَن منٛز، مُختٔلِف سُچویشَن منٛز کِتھ پٲٹھۍ چھِ یہِ کران بِہیو؟ Does it like to be indoors or roam freely outside with other animals? کیٛاہ یہِ چھا کران پَسنٛد کہِ صرف أنٛدرَے بِہُن مکانسٕے منٛز یا گانَس یہِ وغیرہ منٛز پنٛنِس مٔرِس ٹھِکانسٕے منٛز کران بِہُن پَسنٛد، کِنہٕ یہِ چھُ کران پَسنٛد کہِ یہِ پھیرِ ہے freely? Read the story and find out how Louis changes his mind about the freedom after roaming outside with other cats. یہِ سٹوری پٔرِو سا تُہۍ، ییٚمِس کیٹ، ییٚمِس بیٛٲرِ ہٕنٛدِس بارَس منٛز چھِ اَسہِ یہِ سٹوری پَرٕنۍ، یَتھ منٛز ہسا لِوِس چھِ کران کٲم، لِوِس کِتھ پٲٹھۍ کران پَنُن مایِنٛڈ، دٮ۪ماغ کران چھِ چینج کہِ پَنُن دٮ۪ماغ کِتھ پٲٹھۍ چھِ یہِ کران چینج کہِ freedom after roaming outside and أمِس کِتھ پٲٹھۍ چھِ تَران سَمٕجھ کہِ فرٛیٖڈَم یُس ہسا آزٲدی چھِ، اَتھ ہسا چھَنہٕ تیوٗت لُطف کِہیٖنۍ۔ أمِس کِتھ پٲٹھۍ چھِ کَران، یہِ کِتھ پٲٹھۍ ییٖتِس کالَس چھِ آسان یہِ پرٛٮ۪فَر کَران آزٲدی۔ کہِ بہٕ گژھٕ ہا کَرٕنۍ کٲم، بہٕ گژھٕ ہا ییٚمہِ مکان منٛز نٮ۪بَر نیرٕنۍ، بہٕ کَرٕ ہا اِنجاے گٔلیو مٔنٛزۍ، مکانو پٮ۪ٹھۍ، باقیَن برٛیرَن سۭتۍ۔ تہٕ مگر لاسٹلی ہسا چھِ یہِ پَنُن ماینٛڈ کَران چینٛج، یہِ ہسا چھِ دَپان کہِ یُس ہسا لایف أسۍ أنٛدرٕ اِنڈورٕس یعنی ہاوسَس منٛز یا ڈومیسٹِک لایفہِ منٛز گُزاران چھِ، سُے لایف ہسا چھِ بہتر ییٚمہِ فرٛیٖڈَم آسنہٕ نِش۔ Also find out whether this holds true. بیٚیہِ کٔرِو سا تُہۍ یہِ اَتھ سٹوری منٛز وٕچھِو تُہۍ کہِ یہِ چھا پوٚز کِنہٕ یہِ چھِنہٕ ٹھیٖک کِہیٖنۍ۔ East or west, home is best. یعنی کہِ یہِ سٹوری ہسا چھِ، زیادٕ تر چھِ یہِ سٹوری کہِ ہوم، اَکھ گوٚو ہوم، بیٛاکھ گوٚو ہاوُس۔ ہوم چھِ اَسہِ گوٚو سُہ جاے یَتھ جایہِ أسۍ پَنٕنۍ پانہٕ روزان آسو، سٲنۍ رِلیشَنٕز آسَن تَتہِ، تَتھ جایہِ منٛز آسَن اَسہِ کَمفٲٹٕس، آرام آسہِ اَسہِ تَتھ جایہِ، واریاہ فیسَلٹی آسَن اَسہِ تَتھ جایہِ۔ یہِ چھُ گوٚو ہوم۔ یِتھَے پٲٹھۍ یہِ برٛٲر ٲس ییٖتِس کالَس اَکھ ڈومیسٹِک اَکھ اینِمٕل اَکھ، یہِ ٲس أکِس مکانَس منٛز روزان۔ اَمہِ پَتہٕ ییٚمِس چھِ گژھان پنٛنہِ جایہِ فیٖل کہِ بہٕ کَرٕ ہا کٲم، بہٕ تہِ کَرٕ ہا، بہٕ چھَس یَتھ مکانَس منٛز روزان، مگر فرٛیٖڈَم چھِنہٕ مےٚ کِہیٖنۍ، آزٲدی چھِنہٕ مےٚ کِہیٖنۍ، بہٕ ہسا کَرٕ ہا کٲم، بہٕ پھیرٕ ہا کُنہِ گٔلیو مٔنٛزۍ، کَرٕ ہا بہٕ تہِ چَکَر یِمَن باقیَن برٛیرَن ہٕنٛدۍ پٲٹھۍ، گٔلی پَتہٕ گٔلی نیرٕ ہا، مٲدانو مٔنٛزۍ نیرٕ ہا، مکانو پٮ۪ٹھۍ کھَسہٕ ہا، فرٛیٖڈَم یعنی آزٲدی ہٕنٛز زِندگی کَرٕ ہا، گُزارٕ ہا بہٕ۔ مگر اَکہِ دۄہ ہسا چھِ أمِس موقعہٕ اَکھ میلان، تَتھ موقعہٕ میلنہٕ پَتہٕ چھِ أمِس گژھان یہِ رِیَلایز کہِ یُس ہسا یہِ لایف ہومَس منٛز یا یُس ہسا ڈومیسٹِک لایف چھِ، یُس ہسا أسۍ مطلب ییٚمہِ سۭتۍ یُس ہسا بہٕ پنٛنِس مٲلکَس سۭتۍ گُزاران چھَس، یِہوٚے ہسا چھِ بہتریٖن لایف۔ یہِ سٹوری کیٹٕس پیراڈایز یُس چھِ، یہِ گژھِ اِنشاء اللہ پَرُن یہِ أسۍ نیکسٹ لیسنَس منٛز۔ آز اوس یُتُے یُس یَتھ گرٛیٖن باکسَس منٛز اَسہِ پوٚر، اَمیُک یُس نِچوڑ اوس ییٚمہِ لیسنہِ ہُنٛد، یُس تھیٖم اوس ییٚمہِ لیسنہِ ہُنٛد۔ اِنشاء اللہ in next topic we will continue this lesson further. Till then, stay blessed, stay at home. اللہ حافظ۔